خانٛدرَس پٮ۪ٹھ ٹاس ترٛاوٕنۍ، یہِ گژھِ یُن کشمیٖرَس منٛز حظ بنٛد کرنہٕ۔ یُس تہِ یژھان چھِ، سُہ کرِ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش حظ۔ خانٛدرَس پٮ۪ٹھ ٹاس ترٛاونَس پٮ۪ٹھ چھِ پُلیٖسُک تہِ اکھ بیان حظ آمُت۔ ویٖڈیو بوٗزِو اصٕل پٲٹھۍ اور ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر کرنٕچ کوٗشِش۔ خانٛدرَن ہُنٛد سیٖزن چھِ چلان، لیکن واریاہ چھِ تِم تہِ یِم وٕنکٮ۪ن خانٛدرَس منٛز رٲتۍ کِس ٹاس چھِ ترٛاوان۔ ٹاس چھِ ییٖتۍ خطرناک آسان کہِ محلُک محل چھِ پریشان گژھان کہِ یہِ کیٛاہ لوٚگ گژھنہِ۔ اللہ تعالیٰ کٔرِن رحم۔ یِم تہِ یِم ٹاس ترٛاوَن وٲلۍ چھِ، یِمَن ہٕنٛدۍ سۭتۍ کوتاہ چھِ باقیَن ایٖزا واتان، یہِ چھِنہٕ شاید تِمَن ہٕنٛز خبر کینٛہہ۔ اَمہِ علاوٕ چھِ ٹاس ترٛاوُن اکھ فضوٗل خرچی تہِ اور یہِ چھِنہٕ اِسلامَس منٛز پسنٛدیٖدٕ عمل تہِ حظ کینٛہہ۔ یِم ہی اِنسان یِم یِم ٹاس ترٛاوَن وٲلۍ آسَن، یِم گژھن یہِ ذہنَس منٛز تھاوٕنۍ کہِ گَرَن منٛز چھِ آزٕ واریاہ زیادٕ بٮ۪مار آسان، بُزرگ آسان، یِمَن یِم ٹاس ترٛاونہٕ سۭتۍ واریاہ تکلیٖف چھِ واتان۔ واریاہ چھِ ہارٹ پیشنٹ تہِ، واریاہ چھِ ذہنی مریض تہِ، یُتھُے ٹاس چھِ گژھان، تِمَن چھِ گھبراہٹ گژھان۔ یِمَن ہُنٛد چھِنہٕ مگر یِم احساس کران کِہیٖنۍ، لیکن یِم چھِ پننہِ موج مستی منٛز ییٖتیٛاہ آسان کہِ یِمَن چھِنہٕ بیٚکہِ سٕنٛدِ تکلیٖفُک احساس حظ گژھان کِہیٖنۍ۔ وۄنۍ چھِ آمُت پُلیٖس طرفہٕ اکھ نوٹِس حظ کڑنہٕ، یَتھ منٛز وننہٕ چھِ آمُت کہِ ٹاس ترٛاوَن والٮ۪ن خلاف یِیہِ کاروٲیی حظ کرنہٕ۔ تِم ٹاس یِمَن منٛز ہارمفُل کیمِکلز آسَن، یعنی ییٚمہِ سۭتۍ نۄقصان ہیٚکہِ وٲتِتھ حظ، تِم ٹاس چھِ آمٕتۍ پوٗرٕ پٲٹھۍ حظ بین کرنہٕ۔ اور اَتھ منٛز چھِ سپریٖم کورٹٕچ گایِڈ لاین تہِ آمٕژ حظ وننہٕ کہِ تِم ٹاس یِمَن منٛز ہارمفُل کیمِکلز آسَن، یِم باقیَن اِنسانَن ہٕنٛدِ خٲطرٕ نۄقصان دہ آسَن، انوایرنمنٹَس خٲطرٕ نۄقصان دہ آسَن، تِم چھِ آمٕتۍ حظ بین کرنہٕ۔ اور تَمہِ باوجوٗد تہِ اگر کانٛہہ ترٛایہِ، تِمَن خلاف یِیہِ قانوٗنی کاروٲیی تہِ حظ کرنہٕ۔ اخلٲقی طور تہِ چھِ ٹاس ترٛاوُن حظ غلط چیٖز، تِکیٛازِ اَمہِ سۭتۍ چھِ آس پاس یِم تہِ اَسہِ بُزرگ اِنسان آسان چھِ، بٮ۪مار اِنسان آسان چھِ، تِمَن چھِ تکلیٖف واتان۔ اَمہِ علاوٕ چھِ سٲنِس ماحولَس تہِ واریاہ زیادٕ اَمہِ سۭتۍ نۄقصان حظ واتان۔ اور سۭتی چھِ اِنسانَس یہِ فضوٗل خرچی گژھان اور پونٛسہٕ چھِ ضایع حظ گژھان، یُس اِنسانَن محنتہٕ سان پونٛسہٕ چھِ آسان کمومُت حظ۔ اِنسان گژھِ کوٗشِش کَرُن تِم چیٖز کَرِ خانٛدرَس پٮ۪ٹھ، ییٚمہِ سۭتۍ اللہ تعالیٰ خۄش آسہِ، ییٚمہِ سۭتۍ سون ٹٲٹھ نبی صلی اللہ علیہ وسلم خۄش آسہِ۔ یِم فضوٗل خرچات گژھن نہٕ کَرٕنۍ کِہیٖنۍ، یِم ٹاس گژھن نہٕ ترٛاوٕنۍ کِہیٖنۍ، تِکیٛازِ اوٚوَر آل چھِ یِم چیٖز نۄقصان دہ اور اَمہِ سۭتۍ چھِ لُکَن تکلیٖف واتان، اَمہِ سۭتۍ چھِ لُکھ پریشان گژھان، خاص کر یِم مریض آسان، ذہنی مریض آسان یا دِلٕکۍ مریض آسان۔ اسی لیے گژھِ یِمَن چیٖزَن ہُنٛد یُن خاص خیال تھاونہٕ۔ خانٛدر چھِ آسان، یہِ چھِ سُنت، یہِ چھِ سٲنِس ٹٲٹھِس نبیَس صلی اللہ علیہ وسلم سُنٛد اکھ خاص سُنت، اور یہِ گژھِ سُنتہٕ مُطٲبِق حظ ادا یُن کرنہٕ، نہ کہِ شیطٲنی طریٖقَس منٛز گژھِ یہِ ادا گژھُن حظ۔ اللہ تعالیٰ کٔرِن رحم، یُس تہِ انشاء اللہ سُنتی طریٖقَس پٮ۪ٹھ یہِ خانٛدر کرِ، اللہ تعالیٰ کرِ تٔمۍ سٕنٛدِس نِکاحَس منٛز برکت حظ۔ ویٖڈیو کٔرۍزیو باقیَن سۭتۍ تہِ شیئر حظ۔ باقی السلام علیکم۔